السلام علیکم۔ آز کرو أسۍ، یُس أسۍ گروپ 15 پی بلاک ایلیمنٹس پران چھِ، گروپ 15 نائٹروجن فیملی، اتھ منٛز وٕچھو أسۍ trends in their chemical reactivity، یعنی یِہنٛز کیمِکل ریئیکٹِوِٹی منٛز یِہنٛد ٹرینڈ کوکُن چھُ زیادٕ۔ گۄڈنیُکُے چھُ اتھ منٛز کہِ یُس ہسا یِہنٛز ٹرینڈ چھِ، یِم ہسا چھِ، they are reactive towards hydrogen، یعنی یِم ہسا چھِ ریئیکٹِو ٹُوٲرڈٕس ہائیڈروجن۔ یِم تہِ پی بلاک ایلیمنٹس منٛز 15th group وٲلۍ چھِ، nitrogen family, they are reactive towards hydrogen، یعنی ہائیڈروجنس کُن چھِ یِمن زیادٕ ریئیکٹِوِٹی، یعنی یِم چھِ زیادٕ رلان اتھ سۭتۍ، ییٚمہِ سۭتۍ یِم بناوان چھِ ہائیڈرائڈس۔ یعنی ییٚمہِ ساتہٕ یِم رلان چھِ، ریئیکٹِوِٹی ہٕنٛز بڑان چھِ اوکُن، یتھ منٛز چھُ گۄڈٕنیتھٕے یِوان کہِ یِم ہسا چھِ ریئیکٹِو ٹُوٲرڈٕس ہائیڈروجن، تہٕ ییٚمہِ سۭتۍ یِم بناوان چھِ ہائیڈرائڈس۔ فار ایگزامپل، أسۍ وَنو کہِ یِم تہِ ایلیمنٹس ییٚمہِ گروپٕکۍ چھِ، یِم ہسا چھِ بناوان وولاٹائل ٹرائی ہائیڈرائڈس، volatile trihydrides، volatile trihydrides۔ یِہٕنٛز فارمولا چھِ آسان، فار ایگزامپل، أسۍ بناوو EH3، یعنی ہائیڈروجن چھِ اتھ منٛز ترٛےٚ۔ اَسہِ چھِ پتہ E ہیٚکہِ ٲسِتھ نائٹروجن تہِ، E ہیٚکہِ فاسفورس تہِ ٲسِتھ، S تہِ، آرسینک، بِس، Sb تہٕ Bi۔ یعنی یِمو منٛز ہیٚکہِ کانٛہہ تہِ ایلیمنٹ یتھ E چہِ جایہِ یِتھ۔ یِمن أسۍ وَنان چھِ، یِم ہسا چھِ وولاٹائل ٹرائی ہائیڈرائڈس بناوان۔ یِہٕنٛز فارمولا بَنہِ EH3۔ For example, أسۍ لیکھو NH3، یعنی اَسہِ لوٚگ E چہِ جایہِ N، یَتھ وَنو أسۍ امونیا۔ یِتھَے کٔنۍ وَنو أسۍ PH3، یَتھ چھِ أسۍ وَنان فاسفائن، فاسفائن۔ یِتھَے کٔنۍ بَناوو أسۍ AsH3، یَتھ چھِ أسۍ وَنان آرسائن یا آرسِن وَنوس۔ یِتھَے کٔنۍ چھِ بَناوان أسۍ SbH3، SbH3، یَتھ چھِ أسۍ وَنان سٹیبائن، سٹیبائن۔ بَنہِ پَتہٕ BiH3، یَتھ چھِ أسۍ وَنان بِسمُتھائن، یَتھ وَنو أسۍ بِسمُتھائن۔ یعنی یِم چھِ بَناوان اَمِکۍ یِم ٹرائی ہائیڈرائڈس چھِ بَناوان، کِنہٕ یِم چھِ ریئیکٹِو ٹُوٲرڈٕس ہائیڈروجن، یَتھ منٛز چھِ فی کُنہِ جایہِ ہائیڈروجن رَلان۔ أسۍ چھِ وَنان کہِ یِہٕنٛز ریئیکٹِوِٹی ٹُوٲرڈٕس ہائیڈروجن چھِ واریاہ ہاے آسان، تہٕ ییٚمہِ سۭتۍ یِم بَناوان چھِ ہائیڈرائڈس۔ ایگزامپل چھِ، یِم چھِ بَناوان وولاٹائل ٹرائی ہائیڈرائڈس، یعنی ترٛےٚ ہائیڈروجن ایٹم چھِ رَلان أکِس ایلیمنٹس سۭتۍ۔ کُنہِ تہِ، یُس تہِ أسۍ نائٹروجن فیملی ہُنٛد کانٛہہ تہِ ایلیمنٹ نِمون، تِم چھِ آسان رَلان ترٛٮ۪ن ہائیڈروجن سۭتۍ، یِمن چھِ أسۍ وَنان ٹرائی ہائیڈرائڈس۔ یِم چھِ آسان وولاٹائل اِن نیچر۔ یِہٕنٛز پراپرٹی چھِ ڈِفرنٹ آسان تہٕ یِہُنٛد یُس یہِ پرٛپریشن تہِ سُہ تہِ چھِ آسان واریاہ قٕسمٕچ۔ یِم لائٹر ایلیمنٹس چھِ آسان، تِم تہِ چھِ بَناوان ہائیڈرائڈس۔ یعنی lighter elements, they form hydrides۔ For example, hydrogen چھِ، یہِ چھِ لائٹر ایلیمنٹ یِوان، یا فاسفورس، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ لائٹر ایلیمنٹ، یہِ بَنایہِ E2H2 تہِ، یا E2H4، N2H4، یَتھ أسۍ ہائیڈرازین چھِ وَنان، P2H4 یا As2H4۔ یعنی یہِ چھِ بَناوان واریاہ قٕسمٕکۍ ہائیڈرائڈس تہِ۔ ییٚلہِ أسۍ وٕچھان چھِ کانٛہہ لائٹر ایلیمنٹ اَتھ سۭتۍ رَلان چھِ، یِمَن چھِ أسۍ وَنان، تِم ہسا بَناوان چھِ ہائیڈرائڈس۔ نائٹروجن یُس چھُ، it also forms a special hydride۔ یہِ نائٹروجن چھُ اَکھ سپیشل ہائیڈرائڈ بَناوان، تَتھ چھِ أسۍ وَنان HN3۔ اَکھ سپیشل ہائیڈرائڈ چھُ بَناوان HN3، یَتھ أسۍ وَنان چھِ ہائیڈرازوئک ایسڈ، یَتھ أسۍ وَنان چھِ ہائیڈرازوئک ایسڈ۔ یہِ چھُ اَکھ سپیشل ہائیڈرائڈ اَکھ بَناوان نائٹروجنس سۭتۍ ہائیڈروجن، یَتھ أسۍ وَنان چھِ ہائیڈرازوئک ایسڈ۔ پَتہٕ وٕچھو أسۍ پرٛپریشن کِتھ کٔنۍ چھِ یِہٕنٛز گژھان، یعنی پرٛپیر کِتھ کٔنۍ ہٮ۪کو أسۍ کٔرِتھ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ پرٛپریشن آسہِ کَرٕنۍ، أسۍ چھِ کَران hydrolysis of binary metal compounds، hydrolysis of binary metal compounds۔ یعنی ہائیڈرولیسس کرو أسۍ، اینالیسس کرو أسۍ بائی واٹر۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ یِم تہِ ہائیڈرائڈس گروپ 15ٕکۍ چھِ، یِم تہِ ہائیڈرائڈ یِم بَنان چھِ، they are prepared from their corresponding binary metal compounds۔ یِم چھِ یِوان باینری میٹل کمپاؤنڈن نِش حٲصِل کرنہٕ۔ فار ایگزامپل چھِ أسۍ وَنان Mg3N2، یہِ چھُ میٹل کمپاؤنڈ اکھ۔ یِتھَے کٔنۍ Ca3P2، Zn3As2، یِتھَے کٔنۍ چھِ Mg3Sb2، Mg3Sb2۔ یِمَن چھِ أسۍ وَنان باینری میٹل کمپاؤنڈس، کیٛازِ یِمَن منٛز چھِ اکھ میٹل تہِ آسان۔ یِتھَے کٔنۍ چھِ أسۍ وٕچھان Mg3Bi2، Mg3Bi2۔ یِمَن چھِ أسۍ وَنان باینری میٹل کمپاؤنڈس۔ ییٚلہِ أسۍ یِمَن ہایڈرولیسس کران چھِ وِد واٹر، یعنی we hydrolyse it with water، یا چھِ کران أسۍ یِمَن ڈایلیوٗٹ ایسڈس سۭتۍ کران چھِ أسۍ ہایڈرولیسس، یعنی کران چھِ أسۍ یِمَن رِیَکشن، تیٚلہِ چھِ اَسہِ یِم دِوان۔ ییٚمہِ ساتہٕ أسۍ وٕچھو Mg3، اگر أسۍ نِمو Mg3N2، ییٚمہِ ساتہٕ أسۍ اَتھ کَرو واٹر سۭتۍ، ییٚمہِ ساتہٕ أسۍ H2O ترٛاوو اَتھ منٛز، یہِ چھِ بَناوان، یہِ ہایڈرولیسس کَرو، یہِ چھِ بَناوان Mg، magnesium hydroxide, بیٚیہِ چھِ بَناوان NH3 ammonia. وۄنۍ اَتہِ پٮ۪ٹھ چھِ اَسہِ کَرٕنۍ یہِ بیلنس، چوٗنٛکہِ اَسہِ گژھِ یِمَن تہِ گژھُن برابر۔ أسۍ چھِ یَتھ لیکھان بیٚیہِ 6، تہٕ یَتھ چھِ لیکھان أسۍ یِم بیٚیہِ 3، یَتھ لیکھو 2، ییٚمہِ سۭتۍ گژھان یہِ بیلنس، یہِ بَنایہِ بیلنسڈ کیمِکل اِکویشن۔ یَتھ منٛز چھِ، یَتھ چھِ أسۍ وَنان میگنیشیم نایٹرایڈ، یَتھ چھِ أسۍ وَنان میگنیشیم نایٹرایڈ۔ تہٕ یِمَن بَناوان چھِ امونیا۔ یَتھ چھِ أسۍ وَنان میگنیشیم ہایڈراکسایڈ۔ یعنی أسۍ چھِ وَنان اَمہِ جایہِ کہِ یِم ہسا أسۍ اَتہِ ہایڈرولیسس ییٚلہِ أسۍ باینری میٹل کمپاؤنڈس کرو، باینری میٹل کمپاؤنڈس گٔے نوٚم، یِمَن ییٚلہِ أسۍ ہایڈرولیسس کرو چھِ، تیٚلہِ چھِ اَسہِ یہِ دِوان اَکھ امونیا، بیٚیہِ چھِ دِوان میگنیشیم ہایڈراکسایڈ۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ سِمِلرلی Ca3P2، اَتھ تہِ ییٚلہِ أسۍ ترٛاوان 6 ٹایمٕز واٹر سۭتۍ، یہِ چھِ بَناوان CaOH2، CaOH2۔ بیٚیہِ چھِ أسۍ کَران کٲم، بیٚیہِ چھِ بَناوان یہِ PH3۔ ییٚمہِ جایہِ چھِ أسۍ یَتھ 2، یَتھ جایہِ گوٚژھ 3۔ یِتھَے کٔنۍ چھِ کَران، ہُتھ کٔنۍ کٔر اَسہِ بیلنس، یِتھ کٔنۍ کٔر اَسہِ ییٚتہِ بیلنس، ییٚتہِ آو اَسہِ فاسفاین، یَتھ چھِ أسۍ وَنان فاسفاین۔ یَتھ چھِ أسۍ وَنان فاسفاین۔ یِم چھِ أسۍ وَنان، یِم ہسا بَنے، یِم بَنے ہایڈرایڈٕس۔ ہایڈرایڈٕس چھِ، ہایڈرایڈو منٛز چھِ أسۍ پَتہٕ کَران یِم حٲصِل، یِم تہِ کانٛہہ ایلِمٮ۪نٛٹ آسہِ، سُہ کَرُن تھرٛوٗ ہایڈرایڈٕس۔ سِمِلرلی یِم تہِ باقٕے تہِ یِم تہِ اَتھ منٛز یِم باینری کمپاؤنڈ میٹلز چھِ یا باینری میٹل کمپاؤنڈز چھِ، یِمَن ییٚلہِ أسۍ ہایڈرولیسس کَرو، سِمِلرلی یَتھ تہِ اگر ہایڈرولیسس کَرو یَتھ سۭتۍ، یِم دِوان چھِ اَسہِ پوٚتُس پَنُن پَنُن، یا یِتھ کٔنۍ دِوان چھِ اگر أسۍ Sb، یِتھ کٔنۍ چھِ Zn3As2 چھِ، ییٚلہِ Zn3As2 أسۍ کَرو، اَمہِ جایہِ چھِ اَسہِ دِوان یہِ آرسیٖن، AsH3، یہِ دِیہِ اَسہِ آرسیٖن۔ یِتھَے کٔنۍ Mg3Sb2، ییٚمہِ ساتہٕ Mg3Sb2 کَرو، اَمہِ جایہِ دِوان چھِ SbH3، تَتھ چھِ أسۍ سٹیباین وَنان۔ یِتھَے کٔنۍ ییٚلہِ Mg3Bi2، ییٚلہِ أسۍ اَتھ ہایڈرولیسس کَرو، یہِ چھِ دِوان اَسہِ BiH3، یَتھ أسۍ بِسمِتھاین چھِ وَنان۔ یُس اَسہِ حٲصِل گژھان چھِ، یِمَن چھِ أسۍ وَنان، یِم یہِ ہسا چھِ دِوان اَسہِ یِمَن ہسا چھِ وَنان ہایڈرایڈٕس۔ یِتھ کٔنۍ تہِ چھِ اَسہِ حٲصِل گژھان یِم ہایڈرایڈٕس۔ دوٚیِم چیٖز چھِ، ییٚلہِ أسۍ رِڈَکشَن کَرو ٹرٛایکلورایڈَن، دوٚیِم چیٖز چھُ اَتھ منٛز by reduction of trichlorides. یعنی ییٚمہِ سۭتۍ چھِ أسۍ پرٛپیر کَران یِم ہایڈرایڈٕس۔ یِم ٹرٛایکلورایڈٕس چھِ یِہٕنٛدٮ۪ن ایٚلِمٮ۪نٛٹَن ہٕنٛدۍ، یِم تہِ 15th group یا یَتھ أسۍ وَنان چھِ نایٹروجن فیملی ایٚلِمٮ۪نٛٹس، یِم ٹرٛایکلورایڈٕس چھِ، سوائے بِسمِتھ، ییٚمیُک بِسمِتھُک ٹرٛایکلورایڈ، when we reduce them with zinc، أسۍ چھِ یِمَن رِڈَکشَن کَران وِد زِنک یا کُنہِ تہِ ایسڈ سۭتۍ، یِم چھِ اَسہِ کارسپانڈِنٛگ ہایڈرایڈٕس دِوان۔ فار ایٚگزامپٕل، ECl3، ECl3، چوٗنٛکہِ E ووٚن مےٚ، یہِ آسہِ اَتھ منٛز گژھِ نہٕ بِسمُتھٕے یوت چھُنہٕ اَتھ منٛز کینٛہہ، E یَس منٛز آسہِ نایٹروجن، فاسفورس، آرسینِک، بیٚیہِ آسہِ Sb، صرف آسہِ نہٕ بِسمُتھٕے یوت اَتھ منٛز کینٛہہ۔ ییٚلہِ أسۍ یَتھ چھِ أسۍ وَنان ٹرٛایکلورایڈ، اَتھ ییٚلہِ أسۍ رِڈَکشَن کَرو، اَتھ منٛز ترٛاوو أسۍ کانٛہہ تہِ، یا أسۍ ترٛاوو LiAlH4۔ اگر یہِ اَتھ منٛز أسۍ ترٛاوو، یعنی اَتھ سۭتۍ کَرو أسۍ اَتھ رِیَکشَن، AlH4۔ ییٚمہِ ساتہٕ أسۍ اَتھ کَرو اَمہِ سۭتۍ رِڈکشَن، یہِ بَنہِ EH3 پٕلس بَنہِ LiCl plus بَنہِ AlH3۔ ییٚمہِ ساتہٕ أسۍ یہِ بیلنس کَرو، اَسہِ چھُ ییٚتہِ حٲصِل چھُ یہِ کَرُن، اَسہِ چھُ ییٚتہِ حٲصِل کَرُن اَکھ ہایڈرایڈ اَکھ۔ سُہ ہایڈرایڈ گژھِ حٲصِل اَسہِ ییٚتہِ گژھُن۔ سُہ گوٚو سُہ ہایڈرایڈ بَنہِ کہِ یہِ حظ ہٮ۪کو أسۍ نایٹروجن تہِ، فاسفورس، ایسٹروجن وغیرہ سورُے کینٛہہ حظ لَگٲوِتھ، ایٚکسیپٹ بِسمُتھ۔ اَمہِ علاوٕ ییٚمہِ ساتہٕ أسۍ یِم سٹرکچر وٕچھان چھِ، چوٗنٛکہِ یِم ویلنشل الیکٹرانز اَتھ منٛز چھِ، یِمن ایلیمنٹس منٛز، تَتھ چھِ outer most electron ns2، np6، np3۔ یہِ ہٮ۪کون أسۍ یِتھ کٔنۍ لیکھِتھ، ns2، npx1، یا لیکھو أسۍ px1، npy1، npz1۔ یَتھ أسۍ وَنان، یہِ چھِ أسۍ ایٚکسایٹِڈ سٹیٹس منٛز نِوان، and all these elements undergo sp3 hybridization۔ یَتھ منٛز چھِ گژھان sp3 hybridisation. چوٗنٛکہِ تۄہہِ آسیو ہایبرڈایزیشن پوٚرمُت 11تھس منٛز، یَتھ منٛز اوورلیپِنگ گژھِ ہا، یَتھ منٛز سایڈ اوورلیپ گژھِ، side by side overlap گژھِ ہا، یا اینڈ ٹُو اینڈ اوورلیپ گژھِ ہا، یا کیٛاہ تام گژھِ، اَتھ منٛز چھِ وَنان۔ تہٕ سُہ sp3 hybridisation چھِ یَتھ منٛز گژھان، یُس تۄہہِ آلریڈی پوٚرمُت آسہِ۔